السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپ متعلق ریئیکشن دِنہٕ وٲلۍ۔ یُتھُے انسانس چھِ وٕچھان یہِ ویڈیو کلپ، انسانس چھُنہٕ گژھان یہِ بروسہٕ یہِ آسہِ ہا پوٚز۔ راتھ اوس انڈیا پاکستان میچ، سٲری ٲسۍ کران انٹرٹین۔ یہِ ویڈیو کلپ آیہِ دُبے کرکٹ سٹیڈیم پٮ۪ٹھ۔ یعنی دوستو، سٲری ٲسۍ کران انٹرٹین، میچ ٲسۍ وٕچھان، مگر اکھ کوٗر یہِ کیٛاہ ٲس اَمہِ وِزِ کران؟ تُہۍ وٕچھِو دوستو گۄڈٕنیتھ یہِ ویڈیو کلپ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اَڑٮ۪ن آسہِ نہٕ یہِ سمجھ یِوان کِہیٖنۍ یہِ کوٗر کیٛاہ چھِ کران۔ دوستو، یہِ ویڈیو کلپ آیہِ دُبے کرکٹ سٹیڈیم پٮ۪ٹھ، یعنی تَتہِ اوس میچ چلان انڈیا پاکستان، سٲری ٲسۍ انٹرٹین کران، سٲری ٲسۍ وٕچھان میچ، أڑۍ ٲسۍ گرِ وٕچھان، أڑۍ ٲسۍ تَتہِ لایو وٕچھان۔ تُہۍ ہیٚکِو یہِ کوٗر وٕچھِتھ، یہِ ٲس اَمہِ وِزِ قرآنٕچ تلاوت کران۔ تُہۍ ہیٚکِو اَتھ ویڈیو کلپہِ منٛز وٕچھِتھ، یہِ کوٗر چھِ اَتھ منٛز قرآنٕچ تلاوت کران، یورٕ چھِ میچ تہِ وٕچھان۔ انسان چھُ گژھان خۄش ییٚلہِ انسان یہِ ویڈیو کلپ چھُ وٕچھان۔ اگر أسۍ دوستو آز پننِس پانس کُن ترٛاوو نظر، آز چھِنہٕ أسۍ قرآن شریف پرٲنی، قرآن شریفٕچ تلاوت چھِنہٕ کرٲنی۔ اگر کانٛہہ وَنہِ ہیوٚر آسہِ کانٛہہ، ژٕ کیٛازِ نہٕ قرآن پران؟ تٔمِس وَنو کہِ بہٕ چھُس آوُر، آز نہٕ ٹایم یِوان۔ مگر دوستو، أمۍ کورِ کِتھ پٲٹھۍ کوٚڑ اَمہِ وِزِ ٹایم؟ نَتہٕ ٲسۍ اَسہِ سٲری انٹرٹین کران، اَسان ٲسۍ، گِنٛدان ٲسۍ، مگر یہِ ٲس اَمہِ وِزِ قرآنٕچ تلاوت کران۔ باقٕے دوستو، أمِس بیٚنہِ خٲطرٕ اکھ سلوٹ، کومنٹ سیکشنس منٛز لیکھزیو ضروٗر ماشاء اللہ۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔